نہٕ حُکُم بیٚیہِ کِس نفرس کہِ ژےٚ گٔیی نہٕ عملٕے قبوٗل۔ یا سُہ لاگہِ نہٕ بیٚیہِ کِس، ژےٚ گٔیی نہٕ عملٕے قبوٗل۔ امیُک فٲصلہٕ چھُ رب العالمینس اتھِ۔ امیُک فٲصلہٕ چھُ صرف رب العالمین زانان۔ اس لیے اگر کانٛہہ انسان کٲنٛسہِ ونہِ جہنمیہ، فرمو رسول اکرم صلی اللہ علیہ وسلمو، دۄیو منٛز بنیو اکھ۔ یا تہٕ سُہ چھُ شخص ییٚمِس ووٚنُکھ تٔمۍ آسہِ تِژھٕے کٲم کٔرمٕژ۔ اگر نَے تٔمۍ تِژھ کٲم آسہِ کٔرمٕژ، تیٚلہِ چھُ یہِ فتوا دِنہٕ وٲلِس پننِس بُتھِس یِوان مارنہٕ۔ بڑٕ خطیٖر مسلہٕ۔ شخص ونہِ کٲنٛسہِ کٲفرا یا نعوذ باللہ مرتدا، دۄیو منٛز بنیو اکھ۔ یا چھےٚ تٔمۍ تِژھ کٲم کٔرمٕژ یُس سُہ کفرس مستحق چھُ، نتہٕ اگر نہٕ تٔمۍ کفر اوس کوٚرمُت، تیٚلہِ چھُ واپس واتان أمۍ سٕے فتوا دِنہٕ وٲلِس بُتھِس۔ اس لیے عام عوام تھایہِ پننہِ زبانہِ حِس، تِکیازِ انسان سٕنٛز یہِ لۄکٕٹ سے لۄکٕٹ عمل تہِ ہیٚکہِ أمۍ سٕنٛز عمل ضایع کٔرِتھ۔ علماء کرام فرماوان، یۄس عمل اخلاص تہٕ متابعت سنت رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ آسہِ مبنی، یہِ گٔے طیب۔ اگر اتھ عملہِ اندر ریا ژاو، یہِ گٔے خبیث۔ یِتھے پٲٹھۍ کھٮ۪ن کِس معاملس اندر اگر یہِ حلال پونٛسن چھُ، یہِ چھُ طیب۔ اگر یِہوٚے چیٖز حرام کٮ۪ن پونٛسن چھُ، یہِ چھُ بنان خبیث۔ رب العالمین سُنٛد پیغمبر فرماوان صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ چھُ طیب، سُہ چھُ طیبسٕے قبوٗل کران۔ امہِ پتہٕ چھُ رسول اکرم صلی اللہ علیہ وسلم مثال دِوان أکِس شخص سٕنٛز، یُس شخص طویل سفرس چھُ درٛامُت، امہِ پتہٕ چھُ یہِ گرد آلوٗدٕ گوٚمُت، أمِس چھِ سفرس اندر واریاہ زیادٕ مشاکل تہٕ پریشٲنی، أمِس چھُ ریش تہِ سفید، أمِس چھُ ریش تہِ گوٚمُت گرد آلوٗدٕ، پلو تہِ گٔمٕتۍ گرد آلوٗدٕ۔ اور امہِ پتہٕ چھُ یہِ پنٕنۍ اتھٕ زٕ تھوٚد تُلان، ونان چھُ، یا ربی۔ یہِ شخص أزی، یہِ چھُ سفرس منٛز۔ یتھ سفرس متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ترٛٮ۪ن شخصن ہُنٛد دعا چھُنہٕ رب رد کران۔ فرمووُکھ، دعوت المسافر، أکِس سفرس اندر نیرمٕتِس شخص سُنٛد دعا چھُنہٕ رب رد کران۔ یعنی اگر یہِ شخص وۄنۍ دعا کرِ، رب العالمین کرِ سُہ قبوٗل۔ یہِ شخص چھُ اتھٕ زٕ تھوٚد تُلان۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، رب العالمین چھُ سٮ۪ٹھاہ حیا وول۔ تٔمِس چھُ حیا گژھان تٔمِس شخص سُنٛد یُس تٔمِس کُن اتھٕ زٕ تھوٚد تُلہِ۔ پتہٕ کیٛاہ سوزِ رب العالمین تِمن واپس خٲلی؟ أمۍ تُلۍ اتھٕ زٕ تھوٚد۔ امہِ پتہٕ چھُ ونان، یا رب، یا رب۔ امہِ پتہٕ چھُ یہِ ربس ربوبیتُک سوال دِوان۔ اور ربس ربوبیتُک سوال مطلب گوٚو کہِ انسان چھُ بزبانِ حال ونان کہِ رب، مخلوق تہِ چھُ چونُے، مملوک تہِ چھُ چونُے، تہٕ میانٮ۪ن اموٗرن ہٕنٛز تدبیٖر کرن وول تہِ چھُکھ ژٕ۔ پوٗرٕ سرنڈر، یا رب، یا رب۔ امہِ پتہٕ چھُ یہِ دعا کران، مگر فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، وملبسه حرام، ومشربه حرام، وغذي بالحرام۔ أمۍ سٕنٛدۍ پلو پوشاک یِم تہِ حرامٕکۍ۔ یہِ حرام ہیٚکہِ دۄیو طریٖقو ٲسِتھ۔ اکھ گوٚو، أمۍ آسہِ تیُتھ پلوا لوگمُت یُس مردس پٮ۪ٹھ حرام چھُ، پتہٕ کون آسہِ أمۍ حلال پونٛسہٕ اوٚنمُت؟ یعنی اگر عذرٕ بغٲر کانٛہہ مرد ریشم لاگہِ، یہِ پلو چھُ أمِس پٮ۪ٹھ حرام۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، من لبس الحرير في الدنيا فلن يلبسه في الآخرة۔ ییٚمۍ کٲنٛسہِ مردن عذرٕ بغٲر یہِ ریشمُک پلو لوگ، رب العالمین لاگہِ نہٕ تٔمِس قیامتُک دۄہ سُہ پوشاک تَتہِ، سُہ گوٚو محروم۔ یا تہٕ آسہِ یہِ تیُتھ پلو لٲگِتھ یُس حرام چھُ مردس پٮ۪ٹھ، یعنی ریشم مثلاً، یا تہٕ آسہِ یہِ پلو ٹھیٖک کاٹنُک یا بدل کانٛہہ یُس حلال چھُ، مگر امیُک مکسب آسہِ حرام۔ أمۍ آسہِ حرام پونٛسن اوٚنمُت مٔلۍ۔ یہِ چھُ دۄشوے مُراد۔ بیٚیہِ فرمووُکھ، "ومشربه حرام"، أمۍ سُنٛد چیٚن تہِ چھُ حرام۔ مُراد چھُ یا تہٕ آسہِ شراب چٮ۪وان حلال کٮ۪ن پونٛسن، نتہٕ آسہِ ترٛیش چٮ۪وان حرام کٮ۪ن پونٛسن۔ دۄشوے مُراد۔ پٮ۪ٹھ محمد بن صالح العثیمین رحمہ اللہ امہِ حدیثُک شرح چھُ بیان فرماوان۔ یُتُے یوت نہٕ کینٛہہ، فرمووُکھ، "وغذي بالحرام"، بیٚیہِ چھِ أمِس شخص سٕنٛز پرورش آمٕژ کرنہٕ حرامس پٮ۪ٹھ۔ زٕ غلطی کرے أمۍ پانے، اکھ غلطی چھَنہٕ أمۍ ٲخری کٔرمٕژ پانہٕ، سۄ چھےٚ کٔرمٕژ أمۍ سٕنٛدۍ مٲلۍ مٲجۍ۔ تِمو چھُ یہِ پولمُت حرامس پٮ۪ٹھ۔ اور تُہۍ وٕچھِو، واریاہن ہُنٛد انداز چھُ آسان یہِ کہِ الحمدللہ، وۄنۍ چھِ سٲری شُرۍ سیٹ، مکان بنیو، وۄنۍ چھَنہٕ مےٚ فِکرا کُنُے۔ مگر اگر یہِ حلال کِنۍ ہُنٛد چھُ، تیٚلہِ چھُ مُبارک۔ وۄنۍ اگر یہِ حرام کٮ۪ن پونٛسن ہُنٛد چھُ، انجام چھُ یہِ کہِ وقت واتہِ یِمے شُرۍ ژھٕننے ژےٚ لد دِتھ نٮ۪بر۔ یہِ گوٚو اکھ۔ دوٚیِم چیٖز، یِم شُرۍ لٲگۍ تھکھ تاونس، رب العالمیٖنہ کری نہٕ یِہُنٛد دعا قبوٗل وۄنۍ۔ وغذي بالحرام، اہم معاملہٕ۔ وغذي بالحرام، یِہٕنٛز پرورش چھِ آمٕژ حرامس پٮ۪ٹھ کرنہٕ۔ یہِ پزِ مٲلِس ماجہِ سونٛچُن، اولیاء امورن سونٛچُن۔ ییٚلہِ تہِ تِم تربیت آسن پننٮ۪ن اولادن کران، تِم آسن تِمن حلالس پٮ۪ٹھ کران۔ اور اتھ حلالس چھُ اکھ اثر اکھ۔ رب العالمین چھُ تمیُک ثمرات دُنیاہس اندر تہِ دِوان۔ اور ییٚلہِ أمِس مران چھُ یہِ مول موج، پتہٕ چھُ آسان یِہوٚے بچہِ پران، "رب ارحمهما كما ربياني صغيرا"۔ نتہٕ سُہ شخص تہِ، ییٚمۍ قرض دارن ووٚن، دوٚپُکھ، "نیٖرِو کھٲلِوُن قبرِ منٛزٕ، أمِس چھُنہٕ تۄہہِ قرض ہیوٚتمُت، مےٚ نِش چھُو نہٕ کِہیٖنۍ۔" اولاد۔ أمۍ مٲلۍ اوس پوٚز اَپُز کوٚرمُت أمِس بچہٕ سٕنٛدِ خٲطرٕ، مگر وغذي بالحرام۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، کتہِ آسہِ سُہ جسد جنتس، ییٚمیُک یہِ رگہٕ آسن مۄٹیمژٕ امہِ حرام سۭتۍ؟ وغذي بالحرام۔ امہِ پتہٕ چھُ یہِ دعا کران، یہِ چھُ حاجت مند تاونس لوٚگمُت اتھ سفرس منٛز، مشکلاتن اندر دعا منگان ربس، مگر غلطی، تِمو غلطیو کہِ وجہ سۭتۍ کیٛاہ گوٚو؟ فرمووُکھ، فأنى يستجاب له، کِتھ پٲٹھۍ کرِ رب العالمین أمۍ سُنٛد دعا قبوٗل؟ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، يقول الله تبارك وتعالى في محكم تنزيله: والذين يؤتون ما آتوا وقلوبهم وجلة. وقلوبهم وجلة أنهم إلى ربهم راجعون. وقال جل سبحانه وتعالى: إليه يصعد الكلم الطيب والعمل الصالح يرفعه. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنا نسألك فعل الخيرات وترك المنكرات وحب المساكين، وإذا أردت بعبادك فتنة فاقبضنا غير مفتونين، برحمتك يا أرحم الراحمين. اللهم لا تدع لنا في مقامنا هذا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مبتلى إلا عافيته، ولا مريضا إلا شفيته، ولا حاجة من حوائج الدنيا والآخرة هي لك رضا ولنا فيها صلاح إلا أعنتنا على قضائها يا رب العالمين. اللهم إنك عفو تحب العفو فاعف عنا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أما بعد. شروعس اندر تمام تر تعریفات، حمد و ثنا اللہ وحدہ لا شریکس کُن، ییٚمِس رۄبِ ذوالجلال سٕنٛدِ توفیق سۭتۍ أسۍ تٔمۍ سٕنٛدِس یتھ رٕتِس گرس اندر جمع گٔے۔ بیٚیہِ ٲسِن ییٚمہِ جماعت کہِ طرفہٕ بالخصوص اور مسلمانانِ عالمن ہٕنٛدِ طرفہٕ بالعموم درودن تہٕ رحمتن ہٕنٛز لا انقطاع بٲرِش بر ذاتِ مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلم۔ محترم سامعین کرام، أزکِس خطبہ جمعہس اندر یژھٕ بہٕ کہِ سون توجہ گوٚژھ أکِس چیٖزس کُن مبذول گژھُن، یُس واریاہ زیادٕ اہم چھُ، مگر لا علمی کہِ وجہ سۭتۍ یا دھیان نہ آسنہٕ کہِ وجہ سۭتۍ چھِ أسۍ سُہ واریاہ ہلکہٕ زانان۔ حضرت علی ابن ابی طالب رضی اللہ تعالیٰ عنہ، تِہُنٛد قول اکھ چھُ، فرماوان ٲسۍ، "كونوا لقبول العمل أشد اهتماما من العمل۔" میانیو دوستو تہٕ رفیقو، تُہۍ ٲسۍزیو عملہِ کھۄتہٕ عملہِ ہٕنٛدِ قبوٗلیتُک زیادٕ اہتمام کران۔ تِکیازِ رب العالمین چھُ فرماوان، "إنما يتقبل الله من المتقين۔" صرف تہٕ صرف کرِ عمل اللہ تعالیٰ قبول متقینن ہٕنٛز۔ عام طور چھُ یِوان اکھ محاورہ، اکھ ذکر کرنہٕ، سُہ گوٚو، "نیکی کر دریا میں ڈال"، مگر چھُنہٕ صحیح۔ نیکی کٔرِتھ دٔریاوس منٛز ترٛاوٕنۍ، پتہٕ نہٕ امیُک اہتمامٕے، یہِ لگیا بَٹھِ کِنہٕ یہِ پنٕنۍ عمل، پنٕنۍ محنت، پنُن راتھ دۄہ رۄبہٕ سٕنٛز عبادت کرٕنۍ۔ امہِ پتہٕ گژھِ آسُن أمِس عاملہٕ سُنٛد، أمِس عمل کرن وٲلۍ سُنٛد توجہ یتھ کُن کہِ وۄنۍ گوٚژھ مےٚ رب العالمین یہِ قبوٗل۔ اہتمام قبول العمل، اہم نقطہٕ۔ نتہٕ آسن قیامت کہِ دۄہ واریاہ زیادٕ لوٗکھ یِمو پنٕنۍ رات آسہِ شب بیدٲری اندر گُزٲرمٕژ، یِمو پنٕنۍ دۄہ آسن نمازن منٛز گُزٲرمٕتۍ، مگر اللہ تعالیٰ ہس نِش آسہِ نہٕ تِہنٛدٮ۪ن عملن حسرا۔ عاملة ناصبة تصلى نارا۔ تِمو تہِ آسن عملہٕ کرِمٕژ، مگر عملن ہٕنٛدِ پتہٕ تمہِ کہِ قبولیتُک اہتمام، یہِ چھُ بڑٕ اہم۔ حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد یہِ قولِ مبارک کہِ تُہۍ کٔرِو عملن ہٕنٛدِ قبولیتُک زیادٕ اہتمام عملو کھۄتہٕ تہِ۔ یہِ چھِنہٕ ہٕٹہٕ مٕٹہٕ کینٛہہ، بلکہِ اتھ قولس پتہٕ کنۍ چھےٚ سپورٹس قرآنی دلائل تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد سنت دلالت کِنہٕ۔ اللہ تعالیٰ قرآن کریمس اندر بیان فرماوان، والذین یؤتون ما آتوا وقلوبهم وجلة انهم الی ربهم راجعون۔ رب العالمین اکہِ طائفُک ذکر کران، اکہِ گروپُک ذکر کران، یِم کینٛژھا اللہ تعالیٰ سٕنٛدِ وتہِ اندر دِوان چھِ۔ والذین یؤتون ما آتوا، یِم لوٗکھ اللہ تعالیٰ سٕنٛدِ وتہِ اندر کانٛہہ کٲم کران چھِ۔ کیازِ یؤتون ما آتوا، اتھ چھُنہٕ صرف اکُے معنی کینٛہہ دیُن، امیُک معنی چھُ بعضے یُس انسان کٲم کرنس تہِ چھُ ونان عطا یأتی۔ رب العالمین ذکر کران کہِ یِم لوٗکھ یہِ کینٛژھا کران چھِ، امہِ پتہٕ چھِ آسان تِمن دِلن تھر تھر، دِلن چھِ آسان تھر تھر اَوٕ موٗجوٗب کہِ وۄنۍ کیٛاہ کرو، وۄنۍ چھُ رب العالمینس نِش اَسہِ واپس گژھُن، تتہِ چھُ جواب۔ یہِ آیہِ مبارکس متعلق پرُژھ سوال حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یِم چھِ تِم لوٗکھ یِمو شراب چوٚو، یِمو بدکٲری کٔر، یِمو باقٕے باقٕے جرائم انجام دِتۍ؟ پتہٕ چھِ تِم کھوژان کہِ وۄنۍ کُس جواب دِمو رب العالمینس؟ کیٛاہ یِم چھا تِمے لوٗکھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم چھُکھ فرماوان، لا یا ابنة الصدیق، اے صدیق سٕنٛدِ دۄختر، ییٚتٮ۪ن چھِنہٕ تِم لُکھ مُراد کینٛہہ یِم جُرم یافتہٕ آسن، یِمن جرائم آسن انجام دِوان، یِم چھِنہٕ تِم، بلکہِ هم الذین یصومون ویصلون ویتصدقون وهم یخافون الا تقبل منهم۔ یِم چھِ تِم لوٗکھ یِمو نماز پرِ، یِمو صدقات و خیرات کٔرۍ، یِم روزٕ در روٗدۍ، تمہِ پتہٕ چھِ آسان تِمن دِلس تھر تھر کہِ رب العالمین گوٚژھ یِم عملہٕ قبوٗل۔ اہتمام عملہِ ہٕنٛدِ قبوٗلیتُک۔ نتہٕ یی سُہ شخص اتہِ قیامت کہِ دۄہ، ییٚمِس متعلق رسول اکرم صلی اللہ علیہ وسلمو فرمووُکھ، شخص اکھ یی قیامت کہِ دۄہ تہامہ پہاڑن برابر عملہٕ ہٮ۪تھ، نماز، روزٕ، زکوٰۃ، مگر فیجعلها اللہ ہباء منثورا، تٔمِس کرِ اللہ تعالیٰ یِمن سارنٕے عملن لُرٕ پار۔ نماز تہِ چھِنہٕ پرِمٕژ، تٔمۍ سٕنٛدِ نمازِ چھُنہٕ انکار۔ تٔمۍ سٕنٛدِس صدقس چھُنہٕ انکار، تٔمۍ سٕنٛدِس صیامس چھُنہٕ انکار، بلکہِ تِم چھِ موٗجوٗد۔ مگر رب العالمین کرِ تِمن سارنٕے وُڑوٕنۍ آمٕژ غلط۔ تِکیازِ أمۍ شخصن کرِ عملہٕ، مگر امہِ چہِ قبولیتُک اہتمام توٚگ نہٕ أمِس کرُن۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس اندر ٲس اکھ بد خصلتا سۄ، یۄس عملہٕ کٔرِتھ عملن برباد چھِ نِوان کٔرِتھ۔ یُتھُے یہِ کُنُے زوٚنُے اوس آسان، یا یُتھُے أمِس کانٛہہ تہِ حرام کٲم ٲس پٮ۪وان، یہِ اوس ژھٕنان کٔرِتھ۔ أمِس اوس نہٕ خوفِ رۄب دِلس اندر۔ گوٚو، انسان کرِ عملہٕ ضروٗر، تِکیازِ لیبلوکم ایکم احسن عملا۔ أسۍ چھِ آمتی یور رٕژ عملہٕ کرنہِ، اَسہِ چھُ امتحان، مگر رٕژن عملن سۭتۍ سۭتۍ چھُ پتہٕ ضروٗری سٹپ کہِ یہِ نہٕ تیُتھ قدم تُلکھ کہِ اللہ تعالیٰ ژھٕنہِ یِم عملہٕ ضایع کٔرِتھ۔ نعوذ باللہ۔ انسانس آسہِ پننہِ جایہِ یہِ خوش فہمی کہِ میون نامۂ اعمال چھُ صدقہٕ سۭتۍ بٔرِتھ۔ فرمووُکھ، لا تبطلوا صدقاتکم بالمن والاذی۔ صدقہٕ کوٚرُتھ، اگر ژےٚ وۄنۍ أمِس مِنت تھٲوٕتھ یا کانٛہہ زرٮ۪ر یا دِلس لوٚگروتھس کُنہِ کتھِ سۭتۍ، رب العالمین چھُے ونان، یہِ صدقے گوٚو بٲطل۔ گوٚو، ضروٗر بہ ضروٗر گژھِ آسُن أکِس انسانس یہِ اہتمام کہِ ییٚلہِ بہٕ عمل کرٕ، میٲنۍ عمل گوٚژھ وۄنۍ رب العالمین قبوٗل کرُن۔ مثالن وٕچھِو تُہۍ وۄنۍ حضرت ابراہیم علیہ الصلوۃ والسلام۔ عموماً چھِ ونان کہِ بہٕ بنیوس فلٲنِس دوس، مگر رب العالمین چھُ ونان، ییٚلہِ بہٕ حضرت ابراہیمس دوس بنیوس۔ واتخذ اللہ ابراہیم خلیلا۔ رب العالمینن بنوو پنُن دوس حضرت ابراہیم علیہ الصلوۃ والسلام۔ یہِ بندے منیب، یہِ انابتُک مجسمہ۔ اللہ تعالیٰ سُہ منظر کشی کران قرآن کریمس اندر۔ فرمان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ ییٚلہِ ابراہیم تہٕ اسماعیل علیہ الصلوۃ والسلام خانہ کعبٕکۍ یِم قواعد تہٕ امیُک کُن ٲسۍ بُلند کران، دعا ٲسۍ منگان، ربنا تقبل منا انک انت السمیع العلیم۔ کوتاہ عظیم الشان یہِ بندٕ رۄب سُنٛد۔ اتھ بیابانس اندر چھے ٹٲٹھ خاندارٮ۪ن ترٛاوُن بیٚیہِ شیٖر خار بچہِ ترٛاوُن۔ وۄنۍ ییٚلہِ یہِ بچہِ بوٚڑ گوٚو، امہِ پتہٕ چھُ یہِ اللہ تعالیٰ ہاوان خواب، یہِ چھُ یہِ ذبح وۄنۍ کرُن۔ ییٚلہِ رب العالمینن کامیٲبی کرنس عطا، امہِ پتہٕ چھُس رب العالمین ہاوان کہِ فلٲنۍ جایہِ چھُ میون گرٕ تعمیٖر کرُن۔ اور اگر تُہۍ تواریخ چہِ کتاب تُلِو، حضرت ابراہیم علیہ الصلوۃ والسلامس متعلق چھُ علماء سیرو یہِ تہِ لیوٚکھمُت کہِ اللہ تعالیٰ ہن اوس ہوومُت حضرت ابراہیمس بذریعہ وحی کہِ فلٲنۍ فلٲنۍ کٔنۍ لگہِ اتھ خانہ کعبس، فلٲنۍ فلٲنۍ پہاڑ پٮ۪ٹھ چھےٚ کٔنۍ انٕنۍ، سۄ چھِ اتھ لاگٕنۍ۔ تُہۍ وٕچھِو، اللہ تعالیٰ سُنٛد چھُ حُکُم کہِ فلٲنۍ جایہِ بناو خانہ کعبہ۔ اتھ خانہ کعبہ بناونس اندر کُس کری ژےٚ مدد، سُہ تہِ کوٚر تعین رب العالمینن۔ امہِ خانہ کعبہ خٲطرٕ کمی کۄس جاے چھےٚ ژےٚ مقرر کرٕنۍ، سۄ تہِ کٔر اللہ تعالیٰ ہن تعین۔ امہِ خٲطرٕ کم کم کنہِ چھے ژےٚ اننہِ، یہِ تہِ کوٚر رب العالمینٕے اختیار۔ امہِ کامہِ ہٕنٛدِ قبوٗلیتُک چھُنہٕ بیٚیہِ کٕہٕنۍ تہِ وۄنۍ شک۔ کیٛازِ یہِ حُکمِ خداوندی، حُکمِ رب۔ اور أمنٕے خطوٗطن پٮ۪ٹھ چھُ حضرت ابراہیم تہِ یہِ سرانجام دِوان۔ مگر ابراہیم علیہ الصلوۃ والسلام سٕنٛز انابت، تمہِ پتہٕ تہِ ونان، ربنا تقبل منا انک انت السمیع العلیم۔ رب العالمین، یہِ عمل کٔرۍ زِ اسہِ نِش وۄنۍ قبوٗل۔ ابراہیم صٲبا، چٲنۍ عمل چھےٚ قبوٗل، مگر تُہۍ وٕچھِو بندس کیٛاہ گژھِ روزُن ہوش کہِ اگر یہِ خبر کوٗتاہ تہِ ڈٮ۪کہٕ گٔہہِ رۄبہٕ سٕنٛدِ بارگٲہہِ اندر، أمِس چھُ ہر ہمیشہٕ زانُن پنُن پان، توتہِ چھُس بہٕ نابکارٕے۔ سبحانک ما عبدناک حق عبادتک۔ زوردار جملہٕ۔ سبحانک ما شکرناک حق شکرک۔ رب العالمین، چٲنۍ احسانات چھِ تیٖتۍ، اگر بہٕ خبر کوتاہ تہِ شُکُر کرٕ، توتہِ ہٮ۪کہٕ نہٕ نکھٕ وٲلِتھ۔ درودس متعلق ابن القیم رحمہ اللہ جلاء الافہامس اندر فرماوان، اگر اکھ انسان، اکھ مسلمان پننٮ۪ن شہن برابر تہِ درود پرِ رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ، توتہِ وسہِ نہٕ پیغمبر سُنٛد حق نکھٕ، تِکیازِ نعمتٕے چھےٚ تِہنٛدِ ذٔریعہٕ آمٕژ تِژھ دِنہٕ، سۄ گٔے نعمت ہدایت۔ اس لیے انسان چھُ پرٛٮ۪تھ کُنہِ حالتس اندر چھُنہٕ یہِ تیٖژ عبادت ہٮ۪کان کٔرِتھ، یوٗتاہ رۄبہٕ سُنٛد حق چھُ۔ أسۍ چھِ نمازن اندر، پننٮ۪ن عباداتن اندر مقصرین۔ اَسہِ گوٚژھ امہِ کتھِ ہُنٛد اعتراف آسُن۔ تُہۍ وٕچھِو، ییٚلہِ تُہۍ سلام چھِو پھِران، پتہٕ چھِو پران استغفر اللہ۔ حالانکہ تُہۍ ٲسِو نماز پران، نیک عمل کران، امہِ وِزِ کیازِ استغفر اللہ پرُن؟ یہِ چھُ انسان بزبانِ حال ونان، رب العالمین، نماز پٔرٕم، مگر ژےٚ یُس حق شوٗبی، سُہ ہیوٚکُم نہٕ نکھٕ وٲلِتھ، توتہِ چھُس بہٕ کمزور۔ گوٚو، انسانس چھُ ضروٗری، ییٚلہِ انسان عمل کرِ، امہِ پتہٕ گژھِ آسُن أمِس اہتمام امہِ چیٖزُک کہِ یہِ عمل گوٚژھ مےٚ رب العالمین قبوٗل کرُن۔ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، نبی کریم صلی اللہ علیہ وسلم، تِمن ٲس وحی یِوان اور وحی کہِ ذٔریعہٕ ٲسۍ تِم کانٛہہ عمل کران یُس تِم اُمتس برونٛہہ کنہِ ٲسۍ تھاوان۔ رسول اکرم صلی اللہ علیہ وسلم یُتھُے جانور ذبح کران، فرماوان، اللہم تقبل من محمد۔ رب العالمین، یہِ کر محمد صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ قبوٗل۔ گوٚو، انسان کرِ عمل، پتہٕ ترٛایہِ یَلَے نہ۔ امہِ پتہٕ گوٚژھُکھ نہٕ ژٕ تِم عملہٕ کرُن، یِمو عملو سۭتۍ یہِ نیک عمل چھےٚ ضایع یِوان کرنہٕ۔ حدیث مبارکس اندر آو، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اکھ انسان پرِ 60 ؤرین نماز۔ 60 ؤری چھِ اکھ وٲنٛس اکھ، مگر اکھ سجدٕ تہِ کرٮ۪س نہٕ رب العالمین قبوٗل۔ اکھ سجدٕ تہِ آسہِ نہٕ أمِس قبوٗل گوٚمُت۔ وجہ کیٛاہ آسہِ؟ یِہوٚے عدم اہتمام پننہِ عملہِ ہٕنٛدِ قبوٗلیتُک۔ سُہ گوٚو کہِ أمۍ آسہِ رکوع کوٚرمُت، أمۍ چھُنہٕ ہیوٚچھمُتُے رکوع کِتھ پٲٹھۍ چھُ کرُن۔ أمۍ آسہِ سجدٕ کوٚرمُت، أمِس چھَنہٕ پَیی سجدٕ کِتھ پٲٹھۍ چھُ کرُن، اَمِکۍ احکام تہٕ آداب کیٛاہ چھِ۔ گوٚو، اکھ انسان کرِ اہتمام پننہِ عملہِ ہٕنٛدِ قبوٗلیتُک۔ دوٚیِم چیٖز، یُس دوٚیِم نۄقطہٕ چھُ ییٚمہِ خطبُک، سُہ گوٚو کہِ اکھ انسان چھُنہٕ بیٚیہِ کِس انسانس پٮ۪ٹھ مراقب کینٛہہ۔ یہِ چھُ اہم نۄقطہٕ ییٚتٮ۪ن، تِکیازِ أسۍ چھِ عموٗماً یِمن چیٖزن اندر گرفتار گژھان۔ أسۍ چھِ ییٚمی سوسایٹی ہٕنٛدۍ سٲری شخص۔ بہٕ لاگہٕ نہٕ حُکُم بیٚیہِ کِس نفرس کہِ ژےٚ گٔیی نہٕ عملٕے قبوٗل، یا سُہ لاگہِ نہٕ بیٚیہِ کِس ژےٚ گٔیی نہٕ عملٕے قبوٗل۔ امیُک فٲصلہٕ چھُ رب العالمینس اَتھِ۔ امیُک فٲصلہٕ چھُ صرف رب العالمین زانان۔ اس لیے اگر کانٛہہ انسان کٲنٛسہِ ونہِ جہنمیہ، فرمو رسول اکرم صلی اللہ علیہ وسلمو، دۄیو منٛز بنیو اکھ۔ یا تہٕ سُہ چھُ شخص ییٚمِس ووٚنُکھ تٔمۍ آسہِ تِژھٕے کٲم کٔرمٕژ، اگر نَے تٔمۍ تِژھ کٲم آسہِ کٔرمٕژ، تیٚلہِ چھُ یہِ فتوا دِنہٕ وٲلِس پننِس بُتھِس یِوان مارنہٕ۔ بڑٕ خطیٖر مسلہٕ۔ شخص ونہِ کٲنٛسہِ کٲفرا یا نعوذ باللہ مرتدا، دۄیو منٛز بنیو اکھ۔ یا چھےٚ تٔمۍ تِژھ کٲم کٔرمٕژ یُس سُہ کُفرس مستحق چھُ، نتہٕ اگر نہٕ تٔمۍ کُفر اوس کوٚرمُت، تیٚلہِ چھُ واپس واتان أمۍ سٕے فتوا دِنہٕ وٲلِس بُتھِس۔ اس لیے عام عوام تھایہِ پننہِ زبانہِ حِس، تِکیازِ انسان سٕنٛز یہِ لۄکٕٹ سے لۄکٕٹ عمل تہِ ہیٚکہِ أمۍ سٕنٛز عمل ضایع کٔرِتھ۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، شخصا اکھ ونہِ پننہِ زیوِ سۭتۍ تیُتھ کلامہ، ما یلقی لها بالا۔ یہِ کرِ تِژھ کتھا، أمِس آسہِ نہٕ پَیی مےٚ کۭژاہ خطرناک کتھ کٔر، أمِس آسہِ نہٕ اَمہِ کہِ خطوٗرتُک معلوٗمٕے۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ أمِس اَمی وِزِ جہنم رسیٖد کران۔ شعوٗرٕے چھُ۔ أمِس چھَنہٕ بیٚیہِ پَیی۔ أمۍ چھُ پننِس ایٖمانس تہِ جنازٕ کوٚڑمُت۔ یہِ چھُ اِنسان وُنہِ تہِ خوابِ خیالسٕے اندر۔ اکھ صحابی، ییٚمِس ناو اوس حضرت عثمان ابن مظعون رضی اللہ تعالیٰ عنہ۔ یہِ چھُ سُہ ڈیکہٕ بوٚڑ صحابی، یہِ چھُ گۄڈٕنیُک صحابی یُس مزارِ بقیعس اندر آو دفن کرنہٕ۔ اور بیٚیہِ چھُ أمِس اعزاز، یُتھُے یہِ گُزریو، أمۍ سٕنٛدِ جبیٖنِ مُبارکہٕ پٮ۪ٹھ تُل پلو تھوٚد رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ کوٚرہوس تتھ مُبارک جبیٖنس دۄیہِ لٹہِ بوسہٕ۔ أمِس اوس ناو حضرت عثمان ابن مظعون رضی اللہ تعالیٰ۔ أمِس عثمان ابن مظعونس ٲس کُنیت ابو السائب۔ یُتھُے یہِ گُزریو، أمۍ سٕنٛز موج لٔج وَننہِ أمۍ سٕنٛز میت وٕچھِتھ، شہادتی علیک یا ابا السائب لقد اکرمک اللہ۔ اے ابو السائب، نیر میٲنۍ چھے گوٲہی، ژےٚ کوٚرنے اللہ تعالیٰ ہن عزت، یعنی مراد اوس أمۍ سُنٛد، ژٕ گوکھ جنتس۔ یہِ کلام چھُ بوزان رسول اکرم صلی اللہ علیہ وسلم۔ اور حدیث مبارکس اندر چھُ کہ نبی صلی اللہ علیہ وسلمن گٔے جبین مبارکس پٮ۪ٹھ غضبٕکۍ آثار رونما۔ امہِ پتہٕ چھُس فرماوان، وما یدریک ان اللہ قد اکرمہ۔ اے ابو السائب سٕنٛز موجی، ژےٚ کٔمۍ چیٖزن ووٚننے کہ یہِ ژون رۄبن جنتس؟ یہِ چھُ امرِ غیبی۔ یا تہٕ چھےٚ یہِ رۄبس خبر اور تمہِ پتہٕ چھِ بذریعہ وحی آسان پیغمبرس خبر۔ امہِ پتہٕ فرمووُس، فواللہ وانا رسول اللہ ما ادری ما یفعل بی۔ دوٚپُس، اللہ تعالیٰ سُنٛد چھُم قسم، بہٕ چھُس رۄبہٕ سُنٛد پیغمبر۔ پیغمبر آسنہٕ کہِ باوجوٗد تہِ چھَنہٕ مےٚ خبرٕے کہِ مےٚ سۭتۍ کیٛاہ بنہِ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک چھُ صحیح بخاری یس منٛز۔ وۄنۍ یُس یہِ عثمان ابن مظعون سُنٛد معاملہٕ روٗد، أمِس سۭتۍ کُس معاملہٕ کرِ رب العالمین؟ یہِ اوس معروف مدیٖنس اندر خٲرُک، یہِ اوس رُت انسان۔ أمِس متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم، یُس اہل سنت والجماعتُک چھُ اعتقاد، فرموس، وَإِنِّي لَأَرْجُو لَهُ الْخَيْرَ۔ اے ابو السائب سٕنٛز موجی، بہٕ چھُس پُرومید کہِ اللہ تعالیٰ کرِ أمِس ضروٗر خٲر عطا۔ حضرت عثمان ابن مظعونس متعلق۔ گوٚو، انسان ہیٚکہِ نہٕ بیٚیِس انسانس متعلق تحکم، یہِ فٲصلہٕ کٔرِتھ کینٛہہ کہِ فلٲنۍ گوٚو جہنمی تہٕ فلٲنۍ گوٚو جنتی، فلٲنۍ سٕنٛز عمل گٔے قبوٗل، فلٲنۍ سٕنٛز عمل گٔے رد۔ مومنس چھُ آمُت وننہٕ کہِ تُہۍ ٲسۍزیو بیٚیِس مومنس سۭتۍ خٲرُک گُمان تھاوان۔ فرمووُکھ، "ظنوا بالمؤمنین خیرا"۔ مومنس سۭتۍ ٲسۍزیو خٲرُک گُمان تھاوان۔ ییٚتہِ چھُنہٕ کانٛہہ دود کدُلا، ہر کانٛہہ انسان چھُ اَسہِ منٛز گۄناہ گار۔ اور اَسہِ چھُ ییٚمہِ کتھِ ہُنٛد اعتراف۔ أسۍ سٲری چھِ گۄناہ گار، مگر رۄبہٕ سٕنٛز رحمت چھےٚ وسیع۔ أسۍ منٛگو تٔمۍ سٕنٛدِس بارگاہس اندر، رۄبس سانٮ۪ن گۄنہن کر مغفرت۔ اور مسلمان گژھِ مسلمانس سۭتۍ خٲرُک گُمان تھاوُن، مگر تحکم نہٕ کینٛہہ۔ اسی لیے شریعت محمدیس اندر یِمن لوٗکن یہِ شہادت آیہِ کہِ تِم چھِ شہیٖد، مثلاً حضرت حمزہ رضی اللہ تعالیٰ عنہ، أمِس دپو أسۍ، یہِ گوٚو شہیٖد۔ وۄنۍ اگر تمی طریٖقہٕ کانٛہہ بیٚیہِ گُزرِ نوٚو، أسۍ وَنو، یہِ ہسا گوٚو شہیٖد، مگر بِاذن اللہ، رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ۔ یہِ بِاذن اللہ چھُ وۄنۍ تھاوُن سۭتۍ، تِکیٛازِ پیغمبر سٕنٛز سند چھَنہٕ أمِس، تِکیٛازِ اَسہِ چھَنہٕ پَیی یُتھُے ییٚمہِ دُنیا یہِ درٛاو، أمۍ سُنٛد دِل کیٛاہ اوس تَمہِ وِزِ وَنان۔ البتہ اگر خٲرَس پٮ۪ٹھ گُزریو، أسۍ تھاوو خٲرٕچ وۄمید بِإذن اللہ۔ صحابہ کرام رضوان اللہ علیہم اجمعین، تِم ٲسۍ ہمیشہِ پننِس ایٖمانس دِوان نظر۔ کیٛازِ مومن گژھِ نہٕ بے حٮ۪س آسُن عملن ہٕنٛدِ اعتبار کینٛہہ۔ کوٚر تہٕ مۄکلیو مٔشرو۔ اَسہِ چھُ ایٖمان تہِ، أسۍ چھِ نعوذ باللہ، بعض چھِ ونان یِم، کیٛاہ چھِ اتھ ونان، اکھ طائفہ اکھ چھُ، یِمن مرجیہ چھِ ونان۔ تِم چھِ دپان، اَسہِ تہِ ہسا چھُ سُے ایٖمان یُس ابو بکر صدیقس اوس، نہ چھُنہٕ کم تہٕ زیادٕ گژھان۔ مگر سون اعتقاد چھُ کہِ مومنہٕ سُنٛد ایٖمان چھُ کم گژھان اور مومنہٕ سُنٛد ایٖمان چھُ عملو سۭتۍ بڑان۔ اکھ تابعی ییٚمِس ناو اوس ابن ابی ملیکہ رحمۃ اللہ علیہ، ابن ابی ملیکہ، تِم چھِ فرماوان، ادرکت 30 من اصحاب رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ہسا وٕچھ پننہِ زندگی اندر 30 صحابہٕ سۭتۍ۔ مےٚ وٕچھ پننہِ زندگی اندر 30 صحابہٕ سۭتۍ۔ کلہم یخافون علی نفسہ النفاق۔ تِم سٲری ٲسۍ پننِس پانس پٮ۪ٹھ کھوژان کہِ أسۍ گٔژھۍ نہٕ منافق بنٕنۍ۔ صحابی، یِمن اللہ تعالیٰ ہن فرموو، لقد رضی اللہ عن المؤمنین، رضی اللہ عنہم ورضوا۔ ایمانس تہٕ پننہِ عملہِ پٮ۪ٹھ نظر ہمیشہِ تھاوٕنۍ کہِ میانیو کُنہِ عملہِ سۭتۍ ما چھِ میٲنۍ عمل گژھان ضایع۔ پتہٕ ٲسۍ تِم ونان، ما منہم احد یقول انہ علی ایمان جبرائیل و میکائیل۔ تِم ٲسۍ نہٕ زٕہٕنۍ تہِ ونان، مےٚ چھُ جبریلس ہیوٗ ایمان یا میکائیلس ہیوٗ ایمان، بلکہِ تِم ٲسۍ ہمیشہِ پننِس ایمانس تہٕ عملہِ دِوان نظر کہِ سٲنۍ عمل گٔژھ نہٕ نعوذ باللہ کُنہِ طریٖقہٕ ضایع گژھٕنۍ سانیو عملو سۭتۍ۔ گوٚو رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز مثال، صحابہ کرامن ہٕنٛز مثال، کہِ تِم ٲسۍ اہتمام کران امہِ عملہِ ہٕنٛدِ قبولیتُک۔ وۄنۍ چھُ بیٛاکھ نۄقطہٕ، سُہ گوٚو کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو پننہِ عملہٕ محفوٗظ تھٲوِتھ۔ عملہٕ کرنہٕ وِزِ چھِ انسانس زٕ چیٖز ضروٗری۔ یہِ عمل گژھِ آسٕنۍ صرف تہٕ صرف رب العالمینس خٲطرٕ۔ نتہٕ اگر عمل آسہِ خبر کۭژاہ تہِ بٔڑ، تتھ اندر آسہِ ریاکٲری، اللہ تعالیٰ کرِ نہٕ یہِ سرے سے قبوٗلٕے۔ دوٚیِم نۄقطہٕ چھُ اتھ اندر کہِ یہِ عمل گژھِ آسٕنۍ برابر تِتھے پٲٹھۍ، یِتھ پٲٹھۍ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ عملہِ چھِ حفاظت۔ کانٛہہ زن آسہِ ریاکار، سُہ کٔرتن حفاظتٕکۍ خبر کۭتیاہ تہِ اقدام، سۄ گژھِ نہٕ قبوٗلٕے۔ کانٛہہ بدعتی ٲسۍتن خبر کۭژاہ تہِ عمل کران، پتہٕ کٔرتن خبر کۭتیاہ تہِ اقدام، سُہ عمل چھنہٕ سرے سے گۄڈے قبوٗل۔ گوٚو، تتھ عملہِ گژھِ حفاظت کرٕنۍ، یۄس عمل یِمن دۄن خطوٗطن پٮ۪ٹھ آسہِ مستوی۔ سُہ گوٚو گۄڈٕنیُک چیٖز کہِ اسہِ اندر گژھِ آسُن عملہِ وِزِ اخلاص، اور بیٚیہِ گژھِ آسُن سُہ عمل کرنہٕ وِزِ متابعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ عملہِ، أتھۍ عملہِ چھِ اَسہِ حفاظت کرٕنۍ، تِکیازِ باقٕے نہ عملہٕ گژھن قبوٗل، نہ کرِ رب العالمین تِم بارگاہس اندر قبوٗل۔ بیٛاکھ، کہِ اکھ انسان کِتھ پٲٹھۍ تھاو پننِس پانس نظر کہِ آیا شاید آسہِ مےٚ یہِ عمل قبوٗل گٔمٕژ؟ تِکیازِ انسان بنوو رب العالمینن پننِس پانس پٮ۪ٹھ مبصر۔ فرموُن، بل الانسان علی نفسہ بصیرہ۔ انسان ہیٚکہِ اکھ أکِس برونٛہہ کنہِ کوتاہ تہِ دیندار پنُن پان ثٲبت کٔرِتھ، مگر أمِس انسانس چھِ پانس متعلق پانہٕ پتہ کہِ بہٕ کوتاہ چھُس آبس منٛز تہٕ بہٕ کوتاہ چھُس خُشکی۔ پانس پتہ۔ تِم تِم علامات ہیٚچھنایہِ اَسہِ شریعت مطہرن، اگر أسۍ پانس اندر تِمو علاماتو اندر کینٛہہ علامات وٕچھو، زانُن گژھِ انشاءاللہ چھُ رب العالمینن سٲنۍ عمل قبول کٔرمٕژ۔ تِمن علاماتن اندر گۄڈنِچ علامت یۄس مےٚ ذِکِر کٔر، سُہ گژھِ آسٕنۍ، یہِ عمل کرنہٕ سۭتۍ گژھِ آسُن مےٚ مقصد رضایہِ حضرتی اللہ جل جلالہ۔ انسان چھُ عمل کران، مگر أمِس چھُ مقصوٗد آسان شہرت، أمِس چھُ مقصوٗد آسان منصب، أمِس چھُ مقصوٗد آسان لُکن ہٕنٛز واہ واہ۔ یہِ عمل کرِ نہٕ رب العالمین قبول کینٛہہ۔ ییٚلہِ انسان سٕنٛدِ عملہِ اندر اوس اخلاص، وما امروا الا ليعبدوا الله مخلصين له الدين۔ رب العالمین فرماوان کہِ مےٚ چھُ کوٚرمُت پٔتمٮ۪ن قومن تہِ یِہوٚے حُکم، تۄہہِ تہِ، کہِ تُہۍ کٔرِو صرف اور صرف کٔمۍ سٕنٛدِ خٲطرٕ؟ رب العالمین سٕنٛدِ خٲطرٕ عمل۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ ییٚلہِ انسانس اندر یہِ آسہِ، سُہ گژھِ زانُن کہِ انشاءاللہ رب العالمین کرِ مےٚ یہِ عمل قبول۔ دوٚیِم چیٖز، انسان گژھِ کرُن دعا عمل کرنہٕ پتہٕ۔ تُہۍ وٕچھِو، یُتھُے أسۍ نٮ۪ماز چھِ سپداوان، امہِ پتہٕ چھِ أسۍ پران ٲخرس پٮ۪ٹھ استغفر اللہ۔ حتیٰ کہِ یُتھُے أسۍ یہِ بیت الخلا منٛز نٮ۪بر چھِ نیران، تَمہِ وِزِ چھِ پران غفرانک۔ رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ ہر کانٛہہ عمل تھاوان رۄبہٕ سٕنٛدِ رضا خٲطرٕ۔ اور تَمہِ پتہٕ ٲسۍ رۄبس دعا منٛگان کہِ رب العالمین، یہِ سٲنۍ عمل کر۔ اللهم إني أسألك علما نافعا ورزقا طيبا، اور بیٚیہِ وعملا متقبلا، وعملا متقبلا۔ رب العالمین، مےٚ دیٖزِ توفیق سُہ عمل کرنٕچ یُس ژٕ پننِس بارگاہس اندر قبول کرکھ، تِکیازِ الیہ یصعد الکلم الطیب والعمل الصالح یرفعہ۔ رب العالمین سٕنٛدِ بارگاہ چھِ صرف رٕتۍ رٕتۍ کلام کھسان، پاک کلام کھسان، اور عمل صالح چھُ پاک آسان۔ انسان گژھِ دعا کرُن، اور یِمن اندر سرکردٕ دعا ذکر مےٚ کوٚر، ربنا تقبل منا انک انت السمیع العلیم۔ یِتھے پٲٹھۍ چھِ بیٛاکھ اکھ علامت، سُہ گوٚو المداومۃ علی العمل۔ بعض لوٗکھ چھِ سوڈا واٹرٕکۍ پٲٹھۍ، سُہ ترٛاوو گِلاسَس منٛز اَکی ساتہٕ واریاہ، پَتہٕ تھاوو بٲتَل پَتھر، تَتہِ آسہِ اوٚڑُے گِلاس۔ انسان گژھِ پننٮ۪ن عملن اندر مستقل مزاجی تھاوُن۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، احب الاعمال الی اللہ ادومها وان قل۔ رۄبس نِش چھِ ساروی کھۄتہٕ محبوب عمل سُہ یُس انسان مداومتس منٛز کرِ، کنٹینیوس منٛز کرِ، اگرچہِ سُہ عمل لۄکٹُے تہِ آسہِ۔ تِکیازِ اتھ لۄکچہِ عملہِ حظ چھُ رب العالمین کران تیٖژ تربیت، یہِ چھُ اُحد پہاڑس برابر بنان۔ انسان گژھِ کرُن عملہِ پٮ۪ٹھ مداومت۔ آز پوٚرُن، پگاہ پرِ نہٕ کِہیٖنۍ۔ آز روزدر، پگاہ نہٕ روزدر کِہیٖنۍ۔ آز صدقہٕ، پگاہ نہٕ صدقہٕ کِہیٖنۍ۔ آز کٔرٕن پنٕنۍ زبان صاف، پگاہ نہٕ سۄ زبان صاف کِہیٖنۍ۔ مستقل مزاج، المداومۃ علی العمل۔ یِتھے پٲٹھی زیادٕ کھۄتہٕ زیادٕ کرُن استغفار، زیادٕ کھۄتہٕ زیادٕ کرُن استغفار۔ اللہ تعالیٰ حٲجن متعلق فرماوان، ییٚلہِ حٲج عرفات پٮ۪ٹھٕ مزدلفہ چھِ گژھان، امہِ پتہٕ چھِ تِم مِنا گژھان۔ مِنا پتہٕ چھِ ٲخرس پٮ۪ٹھ واپس تِمے صوٗرتہٕ گژھان، خانہ کعب، سعی، طواف۔ یہِ چھُ واپس رِپیٖٹ گژھان، تِکیازِ اوس خانہ کعب پٮ۪ٹھے اور گوٚمُت۔ وۄنۍ آو یہِ واپس تِمے تِمے عملہٕ کران۔ مگر رۄب چھُ یِمن وصیت کران، فرمان، ثم افیضوا من حیث افاض الناس۔ مِنا پٮ۪ٹھ گوٚو جمرات کرنہِ واپس مِنا، امہِ پتہٕ بیٚیہِ واپس خانہ کعب، تمہِ پتہٕ بیٚیہِ طواف، تمہِ پتہٕ بیٚیہِ سعی۔ تُہۍ ٲسۍزیو بیٚیہِ واپس گژھان توٚتُے ییٚتہِ پٮ۪ٹھ لُکھ ٲسۍ آسان آمٕتۍ۔ پتہٕ کیٛاہ ٲسۍزیو کران؟ واستغفروا اللہ۔ تُہۍ ٲسۍزیو پننٮ۪ن گۄنہن منٛگان مغفرت۔ سوال چھُ، یِم ٲسۍ وقوف عرفس منٛز، مزدلفس منٛز راتس شۄنٛگِتھ، مینا کٮ۪ن ٹینٹن اندر رمی جمرات کران۔ یِم سارے چھِ نیک کامہِ، یِم سارے ہیٚچھنایہِ اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رب فرماوان، واستغفروا اللہ۔ یِم عملہٕ کرنہٕ پتہٕ تہِ ٲسۍزیو کران استغفار پننٮ۪ن گۄنہن، تِکیازِ انسان چھُ ہر حالس اندر کمزور تہٕ نوتوان۔ أمِس چھُنہٕ تیوٗت طاقت کہِ یہِ کیٛاہ ہیٚکہِ رۄبہٕ سٕنٛدۍ سٲری حق نکھٕ وٲلِتھ۔ مگر یہِ چھُ ضروٗری کہِ ییٚلہِ ژٕ ییٚمہِ دُنیا نیرکھ، ژٕ گوٚژھکھ آسُن یِمے حق نکھٕ والان۔ اگر ژےٚ سٲری تہِ وسنے نکھٕ، مگر أتھۍ وتہِ پٮ۪ٹھ گوٚژھکھ آسُن۔ استغفر اللہ۔ استغفار کرنہٕ سۭتۍ چھُ رب العالمین نوٚو نوٚو نوازان، نوٚو نوٚو توفیق دِوان۔ یِتھے پٲٹھۍ انسان گوٚژھ عملن ہُنٛد مزٕ پانس اندر محسوٗس کرُن۔ وٕچھِو رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اذان ٲس آسان دیاناوٕنۍ، فرماوان ٲسۍ، "ارحنا یا بلال، اے بلال، مےٚ واتناو تہٕ راحت امہِ اذان سۭتۍ۔" گوٚو نبی صلی اللہ علیہ وسلم ٲسۍ نیک عملن ہُنٛد سُہ مزٕ پانس اندر محسوٗس کران۔ ییٚلہِ انسانس عملن آسہِ مزٕ لگان، نیک عملن آسہِ مزٕ لگان، زانُن گژھِ، یہِ گٔے تٔمِس خٲطرٕ خوشخبری انشاءاللہ کہِ رب العالمینن چھِ تٔمِس عمل قبوٗل کٔرمٕژ۔ اور یہِ نیک عمل پتہٕ نیک عمل، یہِ چھُ انسانس نوٮ۪ن نیک عملن ہُنٛد دروازٕ کھولان۔ یتھ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، "علیکم بالصدق۔" میانیو صحابو، پوٚز ٲسۍزیو ونان، یہِ گٔے نیک عمل۔ "فإن الصدق يهدي إلى البر۔" یہِ پزر واتنایو تۄہہِ نیکی کُن، یہِ کھُلایہِ تۄہہِ نوِ عملہِ ہُنٛد دروازٕ۔ "وإن البر يهدي إلى الجنة۔" یہِ نیکی واتنایو تۄہہِ پتہٕ ٲخرس پٮ۪ٹھ کوٚت؟ جنتس منٛز۔ یعنی عملن پتہٕ عملہٕ کرنہِ، عملن پتہٕ عملہٕ کرنہِ چھُ نوٮ۪ن عملن ہُنٛد دروازٕ کھولان۔ أمِس چھُ توفیق میلان۔ اور یہِ توفیق منگہِ صرف تہٕ صرف ذات ذوالجلال حضرت اللہ جل جلالہ۔ حضرت معاذ ابن جبل رضی اللہ تعالیٰ، تِم فرماوان، بہٕ اوسُس اَکہِ دۄہ رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ سوار۔ مےٚ فرمووُکھ، اے معاذ، انی لأحبک، اے معاذ، بہٕ چھُسے ژےٚ سۭتۍ واریاہ زیادٕ محبت کران۔ حضرت معاذ رضی اللہ تعالیٰ عنہ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ تہِ چھُس تۄہہِ سۭتۍ واریاہ زیادٕ محبت کران۔ امہِ پتہٕ چھُس نصیحت کران، فرماوان چھُس، لا تدعن فی کل دبر صلاة تقول، اے معاذ، ییٚلہِ تہِ نماز پرکھ، یِم کلمات ٲسۍ ضروٗر بہ ضروٗر پران۔ تِم گٔے، اللہم اعنی علی ذکرک و شکرک و حسن عبادتک۔ مطلب کیٛاہ گوٚو؟ رب العالمین، مےٚ کر مدد تاکہ بہٕ کر چون شکر، مےٚ کر مدد تاکہ بہٕ کر چون ذکر، مےٚ کر مدد تاکہ بہٕ انہٕ چٲنۍ عمل یۄس تہِ مےٚ چانہِ خٲطرٕ کرِ، بحسن و خوبی کر بہٕ سُہ، انہٕ بہٕ چٲنِس بارگاہس اندر۔ گوٚو توفیق چھُ صرف ذات ذوالجلال حضرتی اللہ جل جلالہ سٕنٛدِ طرفہٕ۔ اور امہِ خٲطرٕ گژھِ رب العالمینس سوال کرُن۔ یِتھے پٲٹھۍ اکھ انسان ییٚلہِ تہِ عمل کرِ، اگر یہِ حلال کھٮ۪نس کُن لوٚگ، اگر أمۍ لوگ حلالُک اہتمام کرُن، حرام کوٚر أمۍ اجتناب، یہِ چھےٚ أمِس خٲطرٕ انشاءاللہ خوشخبری کہِ رب العالمینن کٔر أمۍ سٕنٛز عمل قبوٗل۔ تِکیٛازِ تُہۍ وٕچھِو، حلال کھٮ۪نس تام چھُ عملہِ ہُنٛد قبوٗلیت۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "ان اللہ طیب لا یقبل الا طیبا۔" اللہ تعالیٰ چھُ پاک، سُہ چھُ صرف پٲکی پسند کران، سُہ چھُ قبول صرف پٲکی کران۔ عملن اندر تہِ چھِ ناپٲکی آسان، کھٮ۪نس اندر تہِ چھِ ناپٲکی آسان۔ علماء کرام فرماوان، یۄس عمل اخلاص تہٕ متابعت سنت رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ آسہِ مبنی، یہِ گٔے طیب۔ اگر اتھ عملہِ اندر ریا ژاو، یہِ گٔے خبیث۔ یِتھے پٲٹھۍ کھٮ۪ن کِس معاملس اندر اگر یہِ حلال پونٛسن چھُ، یہِ چھُ طیب۔ اگر یِہوٚے چیٖز حرام کٮ۪ن پونٛسن چھُ، یہِ چھُ بنان خبیث۔ رب العالمین سُنٛد پیغمبر فرماوان صلی اللہ علیہ وسلم کہ اللہ تعالیٰ چھُ طیب، سُہ چھُ طیبسٕے قبول کران۔ امہِ پتہٕ چھُ رسول اکرم صلی اللہ علیہ وسلم مثال دِوان أکِس شخص سٕنٛز، یُس شخص طویل سفرس چھُ درٛامُت، امہِ پتہٕ چھُ یہِ گرد آلوٗدٕ گوٚمُت، أمِس چھِ سفرس اندر واریاہ زیادٕ مشاکل تہٕ پریشٲنی، أمِس چھُ ریش تہِ سفید، أمِس چھُ ریش تہِ گوٚمُت گرد آلوٗدٕ، پلو تہِ گٔمٕتۍ گرد آلوٗدٕ۔ اور امہِ پتہٕ چھُ یہِ پنٕنۍ اتھٕ زٕ تھوٚد تُلان، ونان چھُ، "یا ربی۔" یہِ شخص أزی، یہِ چھُ سفرس منٛز۔ یتھ سفرس متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ترٛٮ۪ن شخصن ہُنٛد دعا چھُنہٕ رب رد کران۔ فرمووُکھ، دعوت المسافر، أکِس سفرس اندر نیرمٕتِس شخص سُنٛد دعا چھُنہٕ رب رد کران۔ یعنی اگر یہِ شخص وۄنۍ دعا کرِ، رب العالمین کرِ سُہ قبول۔ یہِ شخص چھُ اتھٕ زٕ تھوٚد تُلان۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، رب العالمین چھُ سٮ۪ٹھاہ حیا وول۔ تٔمِس چھُ حیا گژھان تٔمِس شخص سُنٛد یُس تٔمِس کُن اتھٕ زٕ تھوٚد تُلہِ۔ پتہٕ کیٛاہ سوزِ رب العالمین تِمن واپس خٲلی؟ أمۍ تُلۍ اتھٕ زٕ تھوٚد۔ امہِ پتہٕ چھُ ونان، "یا رب، یا رب۔" امہِ پتہٕ چھُ یہِ ربس ربوبیتُک سوال دِوان۔ اور ربس ربوبیتُک سوال مطلب گوٚو کہ انسان چھُ بزبانِ حال ونان کہ رب، مخلوق تہِ چھُ چونُے، مملوک تہِ چھُ چونُے، تہٕ میانٮ۪ن امورن ہٕنٛز تدبیر کرن وول تہِ چھُکھ ژٕ۔ پوٗرٕ سرنڈر، یا رب، یا رب۔ امہِ پتہٕ چھُ یہِ دعا کران، مگر فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "وملبسه حرام، ومشربه حرام، وغذي بالحرام۔" أمۍ سٕنٛدۍ پلو پوشاک یِم تہِ حرامٕکۍ۔ یہِ حرام ہیٚکہِ دۄیو طریٖقو ٲسِتھ۔ اکھ گوٚو، أمۍ آسہِ تیُتھ پلوا لوگمُت یُس مردس پٮ۪ٹھ حرام چھُ، پتہٕ کون آسہِ أمۍ حلال پونٛسہٕ نٕے اوٚنمُت؟ یعنی اگر عذرٕ بغٲر کانٛہہ مرد ریشم لاگہِ، یہِ پلو چھُ أمِس پٮ۪ٹھ حرام۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، "من لبس الحرير في الدنيا فلن يلبسه في الآخرة۔" ییٚمۍ کٲنٛسہِ مردن عذرٕ بغٲر یہِ ریشمُک پلو لوگ، رب العالمین لاگہِ نہٕ تٔمِس قیامتُک دۄہ سُہ پوشاک تتہِ، سُہ گوٚو محروم۔ یا تہٕ آسہِ یہِ تیُتھ پلو لٲگِتھ یُس حرام چھُ مردس پٮ۪ٹھ، یعنی ریشم مثلاً، یا تہٕ آسہِ یہِ پلو ٹھیٖک کاٹنُک یا بدل کانٛہہ یُس حلال چھُ، مگر امیُک مکسب آسہِ حرام، أمۍ آسہِ حرام پونٛسن اوٚنمُت مٔلۍ۔ یہِ چھُ دۄشوے مُراد۔ بیٚیہِ فرمووُکھ، "ومشربه حرام"، أمۍ سُنٛد چیٚن تہِ چھُ حرام۔ مُراد چھُ یا تہٕ آسہِ شراب چٮ۪وان حلال کٮ۪ن پونٛسن، نتہٕ آسہِ ترٛیش چٮ۪وان حرام کٮ۪ن پونٛسن۔ دۄشوے مُراد۔ پٮ۪ٹھ محمد بن صالح العثیمین رحمہ اللہ امہِ حدیثُک شرح چھُ بیان فرماوان۔ یُتُے یوت نہٕ کینٛہہ، فرمووُکھ، "وغذي بالحرام"، بیٚیہِ چھِ أمِس شخص سٕنٛز پرورش آمٕژ کرنہٕ حرامس پٮ۪ٹھ۔ زٕ غلطی کرے أمۍ پانے۔ اکھ غلطی چھَنہٕ أمۍ ٲخری کٔرمٕژ پانہٕ، سۄ چھےٚ کٔرمٕژ أمۍ سٕنٛدۍ مٲلۍ مٲجۍ۔ تِمو چھُ یہِ پولمُت حرامس پٮ۪ٹھ۔ اور تُہۍ وٕچھِو، واریاہن ہُنٛد انداز چھُ آسان یہِ کہِ الحمدللہ، وۄنۍ چھِ سٲری شُرۍ سیٹ، مکان بنیو، وۄنۍ چھَنہٕ مےٚ فِکرا کُنہِ۔ مگر اگر یہِ حلال کِنۍ ہُنٛد چھُ، تیٚلہِ چھُ مُبارک۔ وۄنۍ اگر یہِ حرام کٮ۪ن پونٛسن ہُنٛد چھُ، انجام چھُ یہِ کہِ وقت واتہِ یِمے شُرۍ ژھٕننے ژےٚ لد دِتھ نٮ۪بر۔ یہِ گوٚو اکھ۔ دوٚیِم چیٖز، یِم شُرۍ لٲگۍ تھکھ تاونس، رب العالمیٖنہ کری نہٕ یِہُنٛد دعا قبوٗل وۄنۍ۔ وغذی بالحرام، اہم معاملہٕ۔ وغذی بالحرام، یِہٕنٛز پرورش چھِ آمٕژ حرامس پٮ۪ٹھ کرنہٕ۔ یہِ پزِ مٲلِس ماجہِ سونٛچُن، اولیاء امورن سونٛچُن۔ ییٚلہِ تہِ تِم تربیت آسن پننٮ۪ن اولادن کران، تِم آسن تِمن حلالس پٮ۪ٹھ کران۔ اور اتھ حلالس چھُ اکھ اثر اکھ۔ رب العالمین چھُ تمیُک ثمرات دُنیاہس اندر تہِ دِوان۔ اور ییٚلہِ أمِس مران چھُ یہِ مول موج، پتہٕ چھُ آسان یِہوٚے بچہِ پران، رب ارحمہما کما ربیانی صغیرا۔ نتہٕ سُہ شخص تہِ ییٚمۍ قرض دارن ووٚن، دوٚپُکھ، "نیٖرِو کھٲلِوُن قبرِ منٛزٕ، أمِس چھُنہٕ تۄہہِ قرض ہیوٚتمُت، مےٚ نِش چھُو نہٕ کِہیٖنۍ۔" اولاد۔ أمۍ مٲلۍ اوس پوٚز اَپُز کوٚرمُت أمِس بچہٕ سٕنٛدِ خٲطرٕ، مگر وغذی بالحرام۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، کتہِ آسہِ سُہ جسد جنتس، ییٚمیُک یہِ رگہٕ آسن مۄٹیمژٕ امہِ حرام سۭتۍ؟ وغذی بالحرام۔ امہِ پتہٕ چھُ یہِ دعا کران، یہِ چھُ حاجت مند تاونس لوٚگمُت اتھ سفرس منٛز، مشکلاتن اندر دعا منگان ربس، مگر غلطی، تِمو غلطیو کہِ وجہ سۭتۍ کیٛاہ گوٚو؟ فرمووُکھ، فأنى يستجاب له۔ کِتھ پٲٹھۍ کرِ رب العالمین أمۍ سُنٛد دعا قبوٗل؟ ادٕ چھِ أمِس اجابتٕکۍ واریاہ چیٖز سۭتۍ۔ یہِ چھُ مسافر، یہِ چھُ ربوبیتُک مےٚ سوال دِوان، یہِ چھُ اتھٕ زٕ تھوٚد تٲوِتھ ادٕ چھِس، مگر أمۍ سُنٛد کھٮ۪ن چٮ۪ن حرام، أمۍ سُنٛد لاگُن کرُن حرام، أمۍ سٕنٛز پرورش حرامس پٮ۪ٹھ۔ فأنى يستجاب له۔ رب العالمین کِتھ کرِ أمۍ سُنٛد یہِ دعا قبوٗل؟ گوٚو، یُس انسان حلالس کُن آسہِ لگان، تٔمِس انسانس پزِ خۄش گژھُن کہِ شاید چھِ مےٚ رب العالمین عملہٕ قبوٗل کرِ۔ وۄنۍ کہِ انسان آو نیکیاہ کٔرِتھ، امہِ پتہٕ چھُ بیٚیہِ تیُتھُے، مثلاً رمضانس منٛز اوس بڑٕ رُت، عیٖد ہُنٛد چاند درٛاو، پتہٕ بنیو بیٚیہِ تیُتھُے۔ أمِس پزِ نظر دِنۍ پننِس پانس۔ یہِ چھُنہٕ عملہِ ہٕنٛدِ قبوٗلیتٕچ علامتہ، تیٚلہِ چھُ ژےٚ بٔلۍ گوٚمُت پنُن ڈٮ۪کہٕ، بٔلۍ کَرِمٕژ پننہِ راتہٕ ڈٲکۍ۔ یتھ فرمو رسول اللہ صلی اللہ علیہ وسلم رمضانس متعلق، فرمووُکھ، واریاہ چھِ تِم یِمن صرف وُنِندرُے یوت چھُ حٲصِل گژھان، واریاہ چھِ تِم یِمن صرف فاقے یوت چھُ لگان، تِکیازِ تِمن اوس نہٕ عملہِ ہٕنٛدِ قبوٗلیتُک اہتمام۔ وۄنۍ کرہن تِم اتھ حفاظت۔ امہِ پتہٕ بوٗزِو تُہۍ ٲخرس پٮ۪ٹھ اسلافن ہٕنٛدۍ اقوال، تہِ تِم کۭتیاہ ٲسۍ امہِ چیٖزُک اہتمام کران۔ اکھ صحابی جلیل القدر، ییٚمِس ناو اوس حضرت ابو ذر غفاری رضی اللہ تعالیٰ، تِم وٕچھ دعا کیٛاہ ٲسۍ ونان۔ تِم ٲسۍ پننٮ۪ن صاحبن ونان، لأن أستيقن أن الله قد تقبل لي صلاة واحدة۔ دپان، اگر مےٚ یقیٖن گژھِ ییٚمہِ کتھِ ہُنٛد کہِ مےٚ چھےٚ صرف رب العالمین اکٕے نماز قبوٗل کٔرمٕژ۔ صحابی ابو ذر غفاری رضی اللہ تعالیٰ عنہ، جلیل القدر انصارو منٛز۔ دپان، مےٚ گٔژھ پتہ لگٕنۍ صرف چھُم رب العالمین اکٕے نماز قبوٗل کٔرمٕژ۔ ییٚتہِ چھِ نعوذ باللہ ۂسۍ تہِ گژھان نٮ۪نٛگلِتھ، بیٚیہِ چھُنہٕ ڈاکُر تہِ کھسان۔ فرمون، أحب إلي من الدنيا وما فيها۔ ییٚمہِ کائنات کہِ تمام دولت کھۄتہٕ اوس مےٚ یِہوٚے زیادٕ پسند، صرف اکھ نماز۔ تِکیازِ ییٚمِس انسانس اکھ نماز قبوٗل گٔے، تٔمِس گٔے سارے نماز قبوٗل۔ إنما يتقبل الله من المتقين۔ رب العالمین چھُ صرف تہٕ صرف تقویٰ شعار سٕنٛز یٲژ عمل قبوٗل کران۔ یہِ اوس حضرت ابو ذر غفاری رضی اللہ تعالیٰ۔ بیٛاکھ شخص، ییٚمِس ناو اوس فضالہ ابن عبید رضی اللہ تعالیٰ عنہ۔ یہِ فضالہ ابن عبید چھُنہٕ عام صحابی کینٛہہ، بلکہِ یہِ چھُ سُہ صحابی ییٚمۍ بیعت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ پننِس جانس پٮ۪ٹھ، یتھ بیعت ناو چھِ ونان بیعت رضوان، یۄس حدیبیہ کِس موقعس پٮ۪ٹھ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز قتلٕچ اپُز خبر کرنس پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلمو کٔر پننٮ۪ن صحابن سۭتۍ۔ الہٕ پلہٕ ٲسۍ 1400 صحابی، اور تِمن اندر اوس یہِ ڈیکہٕ بوٚڑ تہِ حضرت فضالہ ابن عبید رضی اللہ تعالیٰ۔ تِم فرموان، لأن أعلم أن الله تقبل مني مثقال حبة۔ دپان، اگر مےٚ پتہ لگہِ کہِ رب العالمینن چھےٚ میانہِ خٲطرٕ، رب العالمین چھےٚ میٲنۍ آسِر دانس سُمتھ تہِ عمل قبول کٔرمٕژ۔ صحابی۔ اور بیعت رضوانس متعلق چھُ رب العالمین اعلان کران، فرمان، لقد رضی اللہ عن المؤمنین اذ یبایعونک تحت الشجرہ۔ اللہ تعالیٰ گوٚو رٲضی یا رسول اللہ صلی اللہ علیہ وسلم تِمن سارنٕے اشخاصن سۭتۍ یِمو تۄہہِ سۭتۍ تتھ کُلِس تل بیعت کٔر۔ یہِ بیعت رضوانُک، ییٚمِس رب العالمین پننہِ رضوانُک تہٕ پننہِ رضامندی ہٕنٛز نوید چھُ بوزناوان۔ یہِ چھُ ونان، اگر اللہ تعالیٰ مےٚ أکِس آسِر دانس سُمتھ تہِ عمل قبول کرِ ہا، فرمان، احب الی من الدنیا وما فیہا، مےٚ خٲطرٕ اوس یہِ پسند ییٚمہِ دُنیا کھۄتہٕ، یہِ کیٛاہ تھا دُنیاہس اندر چھُ تمہِ کھۄتہٕ۔ أسۍ دِمو پننِس پانس نظر۔ ٹھیٖک چھُ، الحمدللہ رب العالمین چھُ توفیق اَسہِ دِوان نمازِ ہُنٛد، صدقات و خیراتن ہُنٛد، نیک عملن ہُنٛد، سوشل کاز خٲطرٕ وۄتھُن، معاشرٕچ اصلاحُک۔ مگر امہِ پتہٕ چھُ ضروٗری تہٕ ضروٗری یتھ کُن دِنۍ نظر، پانس کُن سام، کہِ آیا بہٕ چھُسا تِژھ کٲم اکھ کران ییٚمہِ سۭتۍ یہِ اللہ تعالیٰ قبول کرِ کِنہٕ نہ؟ استغفار کتہِ؟ دعا کتہِ؟ عملہِ پٮ۪ٹھ مداومت کتہِ؟ پننِس پانس کوسُن تہٕ ملامت کتہِ؟ یِمو چیٖزو سۭتۍ چھُ اللہ تعالیٰ انسان سٕنٛز عملہٕ قبول کران۔ أسۍ تہِ منٛگو رب العالمینس دعا، اے سانہِ مولا، سانہِ عملہٕ کر قبول، سانہِ نیک عملہٕ کر قبول۔ ربِ کائنات، سانٮ۪ن گۄنہن کر مغفرت۔ ربا، سانٮ۪ن گۄنہن کر مغفرت۔ ربا، سانٮ۪ن عٲبن کر ستر۔ ربا، سانٮ۪ن عٲبن کر ستر۔ ربا، لۄکٹٮ۪ن گۄنہن کر مغفرت، بڑٮ۪ن گۄنہن کر مغفرت، جلوتس منٛز کٔرمٕتٮ۪ن گۄنہن کر مغفرت، خلوتس منٛز کٔرمٕتٮ۪ن گۄنہن کر مغفرت۔ رب العالمین، منٛگان چھِ سانٮ۪ن دِلن کر اصلاح۔ ربا، سانٮ۪ن دِلن کر اصلاح، سٲنِس پانس کر اصلاح، سٲنِس پانس کر اصلاح، سانہِ یتھ کٔشیٖرِ کر اصلاح۔ ربا، سانہِ کٔشیٖرِ کر اصلاح۔ رب العالمین، منٛگان چھِ یتھ جماعت اندر یِم بیمار پتہٕ تِمن دِ شفا، شفایہِ کامل کر عطا، شفایہِ عاجل کر عطا۔ ربا، یِم پریشان حال تِہنٛز پریشٲنی کر دوٗر۔ ربا، بیمارن بخش شفا، کُڈریو دادیو نِش دِ نجات، لۄکٹیو دادیو نِش دِ نجات، بڑیو دادیو نِش دِ نجات، أنٛدرِمیو دادیو نِش دِ نجات، نیٚبرِمیو دادیو نِش دِ نجات۔ رب العالمین، یُس مول موج زِندَے، ربا، تِمن کر صحت واجٮ۪ن تہٕ ایمان واجٮ۪ن زندگی عطا۔ ربا، تِمن کر صحت واجٮ۪ن تہٕ ایمان واجٮ۪ن زندگی عطا۔ ییٚمِس مول موج ییٚمہِ دُنیا درٛامُت، ربا، تِمن کر مغفرت۔ ربا، تِمن سارنٕے کر مغفرت۔ تِہنٛزٕ قبرٕ بناو پُر نوٗر۔ تِم کرُکھ مشرف بدیدار۔ ربا، تِمن کر جنت الفردوس عطا۔ ربا، اسہِ سون اند واتنٲیزِ جان۔ ربا، سون اند واتنٲیزِ جان۔ ربا، سون اند واتنٲیزِ توحید و سنتس پٮ۪ٹھ۔ رب العالمین، منٛگان چھِ اسہِ دِ صحیح پرنُک توفیق، صحیحس پٮ۪ٹھ دِ عمل کرنُک توفیق۔ بیٚیہِ یِم اولاد خٲطرٕ ترسان، رب العالمین، نیک اولاد کرُکھ عطا، نیک تہٕ صالح اولاد کرُکھ عطا۔ رب العالمین، یِم صاحب اولاد، تِمن کر حفاظت، تِہنٛدِس خوٗنس کر حفاظت، تِہنٛدِس مالس کر حفاظت، تِہنٛدِس جانس کر حفاظت۔ رب العالمین، سٲنِس پانس کر حفاظت، سٲنِس مالس کر حفاظت، سٲنِس زراعتس کر حفاظت، سانہِ دُکاندٲری کر حفاظت۔ ربا، سانہِ کٔشیٖرِ کر امن و امان عطا۔ ربا، اسہِ کر امن و امان عطا۔ سانٮ۪ن بدنن تہِ کر امن و امان عطا۔ سانٮ۪ن جاین تہِ کر امن و امان عطا۔ رب العالمین، منٛگان چھِ اسہِ کر برکت، سٲنِس صحتس کر برکت، سٲنِس مالس کر برکت، سانہِ دُکاندٲری کر برکت، سٲنِس زراعتس کر برکت۔ ربا، نرِ موٚزوٗرٮ۪ن کر برکت۔ ربا، نرِ موٚزوٗرن کر برکت۔ رب العالمین، منٛگان چھِ حلال ملازمتس کر برکت۔ رب العالمین، اسہِ کر پانہٕ ؤنۍ ماے تہٕ محبت عطا، عزت و عفت کر عطا۔ رب العالمین اَسہِ دِ صحیح پرنُک توفیق۔ أقول ما تسمعون وأستغفر الله لي ولكم ولسائر المسلمين من كل ذنب واستغفروه إنه هو الغفور الرحيم.